السلام علیکم ورحمۃ اللہ۔ درد بھری کہانی حض چھِ ییٚتنَسَن، أکِس کورِ مٲلۍ سٕنٛز کہانی چھِ ییٚتنَسَن۔ محض نبی سٕنٛدۍ پاس، محض خداے سٕنٛدۍ پاس حض پکنٲوۍزیو یہِ آواز برونٛٹھ۔ ییٚتنَسَن حض چھُ گۄڈٕنیُکُے سوال، دِل چھُ گژھان کھنٛجہِ کھنٛجہِ، کِتھ کٔنۍ چھِ یِم معصوٗم تۄہہِ برونٛہہ کَنٮ۪تھ آہُزٲری کران؟ نہ پاسِ للہ پاسِ نبی کٔرۍتو أمِس کورِ مٲلۍ سٕنٛدۍ پاس یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ تُہنٛزن کورٮ۪ن حض کرِ میون پروردگار رٲچھ تہٕ رافت۔ دیٖنہٕ دُنیا حض کریو آباد، تُہنٛدٮ۪ن بچن حض کرِ آباد۔ کِتھ کٔنۍ چھُ ودان یہِ تۄہہِ برونٛہہ کَنٮ۪تھ؟ اے میانیو مُسلمان بایو، کِتھ کٔنٮ۪تھ چھُ اوٚش ہاران یہِ کورِ مول؟ یہِ بچی کِتھ کٔنۍ چھُ اوٚش ہاران؟ خدا رسول سُنٛد قسم، خداے تہٕ خداے سُنٛد رسول سُنٛد قسم، ییٚمِس چھُنہٕ اولاد تہِ پانس کِہیٖنۍ۔ تُہۍ وٕچھِو ییٚمِس کۄس حالت، ییٚمِس چھِ زنٛگہِ یوٗتاہ بوٚڑ زدٕ گوٚمُت، خدا تہٕ خداے سُنٛد رسول چھُم تتھ گواہ۔ اگر بہٕ اکھ کتھ اپُز ونہٕ، لا الہ الا اللہ محمد رسول اللہ، ییٚتنَسَن حض چھُ ییٚمِس کورِ مٲلِس چھِ وٕنکیٚنَس تُہنٛدِ مدتٕچ ضروٗرت۔ نہ حض نبی سٕنٛدِ پاس account number, account detail, phone number حض چھُ تُہنٛدِس سکرینس پٮ۪ٹھ دِتھ۔ یہِ ویٖڈیو کٔرِو شیئر۔ کِتھ کٔنۍ چھِ یِم مُسلمان بوے تۄہہِ برونٛہہ کَنٮ۪تھ وٕنکیٚس آہُزٲری کران؟ ؤلِو حض تمام مُسلمان بٲے کرو مدد۔ تُہۍ وٕچھِو کیٛاہ چھُ گوٚمُت یَتھ کھۄرَس۔ یَتھ حض چھُ ژامُت ییٚتنَسَن اَگ، لیکن تٔمۍ اَگَن چھِ کٔرمٕژ ییٚمہِ سٕنٛز نٲر حض ڈیمیج۔ تُہۍ وٕچھِو ییٚتنَسَن چھِ أڈِج یۄس چھِ، أڈِج چھِ دوٗریمٕژ۔ ییٚمۍ اَگَن چھُ یہِ اَزر واتنومُت یوٚتَتھ تام۔ یہِ چھُنہٕ مٔزوٗرۍ لایق کِہیٖنۍ۔ ییٚمِس کورِ چھِ آز 9/10، یہِ چھُ قبوٗلیت نام، قبوٗلیت نامَس پٮ۪ٹھ چھُ ڈیٹ لیکھِتھ 9/10 نومبر چھُ خانٛدر۔ ییٚتنَسَن چھُنہٕ کانٛہہ تہِ سبیٖل چھُنہٕ وٕنکیٚنَس، کانٛہہ تہِ مدتُک، کانٛہہ تہِ سہارٕ چھُنہٕ۔ خٲلی چھُ اکاونٹس منٛز صرف اور صرف 700 رۄپیہِ۔ 700 رۄپیَن پٮ۪ٹھ کیٛاہ کرِ یہِ غریٖب، یہِ کورِ مول کیٛاہ کرِ؟ تُہۍ وٕچھِو کِتھ کٔنۍ چھُ اوٚش وسان۔ وٕنکیٚس چھِ مدتٕچ پُکار گژھان ژورو طرفو، پانٛژو طرفو چھُ اکھ اکھ آواز۔ یِم آواز، یِم ودنٕچ آواز، یِم چھِ خدا رسوٗلس متھن کران۔ سون جگر چھُ کھنٛجہِ کھنٛجہِ گژھان، سون جگر چھُ پار پار گژھان۔ میانیو مُسلمان بایو، تُہنٛزن کورٮ۪ن حض کرِ میون خدا تہٕ خداے سُنٛد رسوٗل عبدالِ آباد۔ ییٚمِس کورِ حض چھُ 9 نومبر حض چھُ خانٛدر۔ اگر حض کینٛہہ مدد گژھِ، اگر کانٛہہ ماز کِلوٕے دی، اگر کانٛہہ چایہِ پھوٚلٕے دی، اگر کانٛہہ نُنہٕ بیگ دی، کِتھ کٔنٮ۪تھ چھُ یہِ بیٚنہِ تۄہہِ برونٛہہ کَنٮ۪تھ؟ کیٛاہ رسوٗلِ کریٖم صلی اللہ علیہ وسلمن دِژا یِہے پرورش؟ أکِس کورِ مٲلِس حض گژھِ ہر ہمیشہِ تۄہہِ برونٛہہ کُن وَدُن لاگُن۔ نہ، نہ، افسوٗسُک مقام، افسوٗسُک مقام کٔشیٖرِ ہِنٛدِ خٲطرٕ، مُسلمانن پٮ۪ٹھ افسوٗسُک مقام۔ أکِس کورِ مٲلِس یِژھ آزمٲیِش، میانہِ خداوندِ کریٖمہ، پرٛٮ۪تھ أکِس کورِ مٲلِس، پرٛٮ۪تھ کٲنٛسہِ غریٖبس، پرٛٮ۪تھ کٲنٛسہِ أکِس کورِ مٲلِس أکِس پردٕ پوشی کرُکھ۔ اے پروردگار، یِم سانہِ کورِ تِمن تہِ کر پردٕ پوشی، یِم بے اولاد تِمن سوزُکھ اولاد، یِم حض پتھر پیمٕتۍ میانہِ خداوندِ کریٖمہ، پاسِ نبی، پاسِ للہ کٔرۍزٮ۪کھ پنُن مدد، وقتِ ٲخر تہِ کٔرۍزٮ۪کھ مدد، ییٚتہِ تہِ کٔرۍزٮ۪کھ مدد، تتہِ تہِ کٔرۍزٮ۪کھ۔ ییٚتنَسَن چھُ یہِ غریٖب مول تۄہہِ برونٛہہ کَنٮ۪تھ وٕنکیٚس آہُزٲری کران۔ تُہۍ وٕچھِو أمۍ سُنٛد یُس یہِ أنٛدرِم جذبات چھِ، یۄس غریٖبی درد چھُ وٕنکیٚنَس، سُہ کِتھ کٔنٮ۪تھ چھُ یہِ رِیَکشَن یِوان۔ یہِ وٕچھِو تُہۍ، یہِ سٲنۍ موج یۄس یِمن ژورن کورٮ۪ن ہٕنٛز موج چھِ، کِتھ کٔنٮ۪تھ چھُ وَدُن۔ اے میانہِ خدایا، اے خدایا، یِمن کر مدد۔ اے پروردگارا، آز چھُکھ مُسلمان تمامن مُسلمانن چھُ آز امتحان شاید خداوندِ کریٖم سٕنٛدِ طرفہٕ۔ روزِ محشر ہا، روزِ محشر رٔٹِو پگاہ پروردگار۔ یہِ ویٖڈیو پکنٲیِو برونٛٹھ، وٕنکیٚس کٔرِو مدد فی سبیل اللہ۔ 5 رۄپیہِ، 10 رۄپیہِ، 100 رۄپیہِ، account number, account detail, phone number حض چھِ تُہنٛدِس سکرینس پٮ۪ٹھ دِتھ۔ یِم چھِ روزان درد پورہ اندروَن۔ وٕنکیٚنس چھِ شدیٖد مدتٕچ ضروٗرت۔ ؤلِو آز تمام مُسلمان بٲے کرو ییٚمِس کورِ پردٕ پوشی۔ رسوٗلِ کریٖم، خدا تہٕ خداے سُنٛد رسوٗل، یِم تہِ غم آسنو، یِم تہِ ستم آسنو، یِم پریشٲنی آسنو، میون پروردگار کریو دوٗر، تُہنٛدٮ۪ن گرن دوٗر تھایہِ یِم بٮ۪مارِ، تھایہِ تُہنٛدٮ۪ن گرن دوٗر۔ أکِس کورِ مٲلِس کٔرِو پردٕ پوشی، میون پروردگار کریو تُہنٛدٮ۪ن کورٮ۪ن تہِ پردٕ پوشی۔ ییٚمِس چھُ آز 9، 10 نومبر خانٛدر، تہٕ ییٚتنَسَن چھِ جاے تہِ روزٕنۍ لایق کِہیٖنۍ۔ بیٚیہِ چھُس بہٕ اکھ خاص گُزٲرِش کران PDT